گرٛزُن مےٚ ہیوٚتنم بمن تہٕ زیٖرن، وزن چھُ لولُک ربابہٕ ویسۍ وے۔ وُزن چھُ أنٛدرے یہِ سوز ویٖرن، دزن چھُ زُہدٕچ کِتاب ویسۍ وے۔ شروع خداے ذوالجلال سٕنٛدِ پاک تہٕ مُقدس ناوٕ سۭتۍ۔ سٲری حمد و ثنا أمِس عظمت وٲلِس تہٕ شان وٲلِس سٲنِس رۄبہٕ سٕنٛدِ۔ درود و سلام حضور پُر نور محمد مصطفیٰ صلی اللہ علیہ وسلمن پٮ۪ٹھ۔ یاسیٖن چینلہِ اندر تُہُنٛد استقبال، تمام ناظریٖنن ہُنٛد تۄہہِ یتھ چینلہِ اندر خوش آمدید۔ تہٕ اللہ تعالیٰ سٕنٛز بارگاہہِ منٛز تُہنٛدِ خٲطرٕ تہِ روٗدۍ دُعا تہٕ پننہِ خٲطرٕ تہِ روٗدۍ دُعا کہِ کایناتُک رۄب رٔنٛگِن أسۍ پننِسٕے رنٛگس منٛز، اَسہِ کٔرِن ایٖمانٕچ دولت عطا۔ کلامِ میٖر، لاینہٕ اکھ زٕ مےٚ یاد وٕنکٮ۪ن، تہٕ ؤلِو وٕچھو میٖر صٲب کیٛاہ چھُ اَسہِ درس دِوان۔ ہیڈ لاینہِ منٛزٕے چھُ میٖر صٲب وَنان کہِ گرٛزُن مےٚ ہیوٚتنم بمن تہٕ زیٖرن، وزن چھُ لولُک ربابہٕ ویسۍ وے۔ وُزن چھُ أنٛدرے یہِ سوز ویٖرن، دزن چھُ زُہدٕچ کِتاب ویسۍ وے۔ ہیڈ لاینہِ منٛزٕے چھِ حظ یہِ میٖر صٲب فرماوان کہِ مےٚ ہسا ہیوٚت زیٖرن تہٕ بمن گرٛزُن۔ یہِ ہسا چھُ لولُک ربابہٕ وزن، یعنی تمہِ دٲیمی آوازِ ہٕنٛز کتھ ہیٚژٕن کرٕنۍ، یتھ پٮ۪ٹھ زن تقریباً سورُے عالم چھُ قٲیِم۔ یہِ زن مےٚ بارہا ووٚن کہِ یُس زن یہِ دُنیا چھُنہٕ حظ، ییٚتہِ میانہِ لیکھٕنۍ مےٚ پانس فِکرِ چھِ تران، مگر گۄڈٕنیتھٕے کرٕ بہٕ پننٮ۪ن ناظریٖنن رِکویسٹ کہِ اگر مےٚ غلط گوٚو، تیٚلہِ کٔرِو تُہۍ رہبری۔ مےٚ چھِ تران پانس حظ فِکرِ کہِ ہر کُنہِ چیٖزس چھُ موت یِوان، مگر آوازِ چھُنہٕ موت یِوان کینٛہہ۔ یعنی ہر کانٛہہ چیٖز چھُ تبدیٖل گژھان، ڈِسٹرٛاے گژھان، مگر آواز چھِ بقا، یہِ چھِ أتی، اَتھ چھُنہٕ کِہیٖنۍ گژھان۔ تہٕ تَوَے چھُ تقریٖباً یُس بہٕ ویٖڈیو یِم بہٕ کھالان چھُس، مےٚ چھُ آسان آوازِ کُنُے فوکَس زیادٕ تمام ویٖڈیوَن منٛز۔ تہٕ میٖر صٲبَن تہِ چھِ تُکنُے کٔرمٕژ باوَتھ کہِ گرٛزُن مےٚ ہیوٚتنم بمن تہٕ زیٖرن، وزن چھُ لولُک رباب ویسۍ وے، یہِ ہسا چھُ محبتُک ربابہٕ وزن۔ وُزن چھُ أنٛدرے یہِ سوز ویٖرن، یہِ ہسا چھُ پانس منٛزٕے انسانس پٲدٕ گژھان۔ دزن چھُ زُہدٕچ کِتاب ویسۍ وے۔ زُہدٕچ کِتاب ہسا چھِ دزان، یِتھ کٔنۍ پیٖرِ روٗمیَس شمس تبریزن تِم کِتاب زاجہِ۔ برابر ییٚتہِ زاجہِ نہٕ زُہدٕچ کِتاب، نٮ۪برٕ یُس ؤنہِ سُہ چھُ ایگزامپل۔ تِم دزا نہ دزا، تصوف چھُنہٕ تتھ اہمیت دِوان زیادٕ کینٛہہ، تِکیازِ تَمہِ سۭتۍ نیرِ نہٕ کانٛہہ فٲیدَے۔ اگر کُنہِ جایہِ کانٛہہ کِتابہٕ گرا موٗجوٗد چھُ، تہٕ خۄدا دِیِن نجات، تَتھ ہیوٚتُن نار، یا تِم چھِ موٗجوٗدٕے۔ اَسہِ چھُنہٕ تَمہِ سۭتۍ فٲیدٕ کانٛہہ۔ اَسہِ چھُ یَتھ پننہِ کِتابہِ سۭتۍ غرض، تِکیٛازِ یہِ چھُ صوٗفیٖزم۔ ییٚتہِ اوس جلال صٲبَس زُہدٕ پَلن، تہٕ تَتھ دیُتنَس نار، دوٚپنَس، "نہ، یہِ ہٹاو، ژٕ یہِ حقیٖقتَس کُنَتھ۔" تی چھُ میٖر تہِ تَمی عنوان ییٚتٮ۪تھ لیکھان کہِ دزان چھُ زُہدٕچ کِتاب ویسۍ وے۔ یہِ زُہدٕچ کِتابٕے ہسا چھِ دزان۔ تِکیٛازِ ہر کانٛہہ یُس تہِ کانٛہہ عاشق چھُ، أسۍ علمدارِ مُلکِ کشمیٖر نِمہون رحمتہ اللہ علیہ یا پنٕنۍ للہٕ عارفہ نِمہون رحمتہ اللہ علیہ، یِم روٗدۍ نہٕ نیٚبرِمِس علمس پٮ۪ٹھ کینٛہہ۔ تیٚلی ووٚن یِمو پتہٕ پنُن علم۔ یعنی اللہ تعالیٰ ہن ما چھِ أسۍ اپاہِج بنٲومٕتۍ؟ اگر بہٕ اتھ وضاحت کرٕ، کُنیر گوٚو کیٛاہ؟ وۄنۍ دِمہو تۄہہِ بہٕ حٮ۪س۔ نعام صٲبُن، میون محبوٗب عارف باللہ نعام صٲب چھُ اکھ بند فرماوان کہِ مۄیُک مطلب چھُ وصلہِ یار، بنان یارانس چھُ دیٖدار، ییٚتی خاصس تٔتی عامس، وُچھُم مۄیہِ اوس چٮ۪وان پانس۔ أمۍ مۄکلوو عام خاصٕے۔ آفتاب چھُنہٕ حظ پٮ۪وان، آفتاب حظ، آفتابٕچ روشنی چھَنہٕ حظ پٮ۪وان؟ اَتھ نِش چھِ حظ کینٛہہ عام خاص؟ میانیو رفیٖقو، میانیو شفیٖقو، میانیو دردِلو، میانیو ہمدردو، یہِ چھُ اِنسانو بنوومُت یہِ عام خاص۔ یہِ چھُ سورُے خاصٕے۔ یہِ چھُ اِنسانن ہُنٛد نظریہ اکھ، بس باقٕے چھُنہٕ یہِ کِہیٖنۍ۔ خبر ہو سکتا ہے بہٕ ہٮ۪کہٕ غلط تہِ ٲسِتھ۔ تُہۍ چھِو میانہِ کھۄتہٕ ذہیٖن زیادٕ، تُہۍ ہیٚکِو سمجھِتھ، یا تُہۍ ہیٚکِو پتہٕ مےٚ کومٮ۪نٛٹ تہِ لیٖکھِتھ، تُہۍ ہیٚکِو کال تہِ کٔرِتھ، غلط حظ چھُکھ وَنان، یِتھ کٔنۍ حظ چھُ، ہے ہُم گٔے تھٔدۍ، ہُم گٔے ؤسِتھ۔ مگر مےٚ دِژ تۄہہِ نیچرٕچ مثال، مےٚ ؤنۍ تۄہہِ آفتابٕچ کَتھ، مےٚ دوٚپوُ آفتابَس نِش چھا کانٛہہ ؤسِتھ کھٔسِتھ؟ اَسا تھٲیتو آفتاب أتھی، آکسیٖجن، ہوا حظ یَتھ پٮ۪ٹھ أسۍ زِندٕ چھِ۔ کیٛاہ پیغمبرَن ہٕنٛدِ خٲطرٕ چھا اللہ تعالیٰ ہن کانٛہہ الگ ہوا کوٚرمُت پٲدٕ؟ یا ؤلین ہٕنٛدِ خٲطرٕ، یا مومنن ہٕنٛدِ خٲطرٕ، اولیاہن ہٕنٛدِ خٲطرٕ، تہٕ عام سٕنٛدِ خٲطرٕ چھُ الگ۔ اَتی ہیٚکِو تُہۍ قیاس کٔرِتھ، یہِ چھُ کُنیر۔ تُہۍ ہیٚکِو پانہٕ سمجھِتھ۔ تی ووٚن نعام صٲبن، دوٚپُن، ییٚتی خاصس تٔتی عامس۔ دیٖدار ییٚمِس پیوٚو خاص چھُ پَتہٕ یِہوٚے گژھان، گوٚو خاص الخاص۔ اَتھ کیٛاہ کَرِ وۄنۍ کانٛہہ تھوٚد؟ یہِ چھُ اِنسانَن بَنومُت کٔٹۍ پٲٹھۍ علمدارِ مُلکہِ کشمیٖر، موٚڑَن ہٕنٛز ماجہِ نَے پرٛژھین، دانان ہٕنٛدۍ گَرٕ کَتہِ کھسین۔ پَنٕنۍ زِندگی چھِ أسۍ وٲران ژھٕنان کٔرِتھ، دوٚیمٮ۪ن چھِ دِوان پرٛیفرَنس۔ مےٚ چھُنہٕ یہِ فِکری تَران، یہِ کیٛاہ دٔلیٖلہ چھُ۔ أسۍ کَر گژھو بالغ؟ اَسہِ کَر یی سَمٕجھ، یہِ کیٛاہ دٔلیٖل چھِ؟ أسۍ نَے اللہ تعالیٰ ہَن چھِنہٕ اَپاہِج بَنٲومٕتۍ کینٛہہ۔ اَسہِ چھَنہٕ تٔمۍ کُنہِ قٕسمٕچ کمزوٗری تھٲومٕژ۔ اگر نہٕ اَسہِ نَرِ چھِ، اگر نہٕ اَسہِ زنٛگہٕ چھِ، اگر نہٕ اَسہِ زبان چھِ، اگر نہٕ اَسہِ چشمہٕ چھِ، اگر نہٕ اَسہِ دِل چھُ، اگر نہٕ اَسہِ کَن چھُ، تیٚلہِ تہِ وَنہٕ ہا، دَپہٕ ہا، نہ سا، اَسہِ چھَنہٕ اللہ تعالیٰ ہَن تورَے کٔمی تھٲومٕژ۔ مگر تٔمۍ چھِنہٕ کٕہٕنۍ کٔمی کٔرمٕژ پنٛنِس اَتھ۔ لوٚگ سا میون زُو تہٕ جان تَتھ ایٖکو سِسٹَمَس ؤنِتھ، یُس تٔمۍ سُنٛد چھُ کُنٮ۪ر۔ تَتھ چھا کُنہِ جایہِ فرق یِوان لَبنہٕ؟ تی چھُ وَنان۔ گرٛزُن مےٚ ہیوٚتنم بہٕ وَنہٕ تہٕ زیرن، وَزن چھُ لولُک رباب یَس، یہِ چھُ ہر کٲنٛسہِ یِتھَے کٔنۍ وَزن۔ دُنیہُک یُس تہِ اِنسان یَتھ تہِ کوٗنَس منٛز بٔسِتھ آسہِ، ییٚلہِ یہِ پَزرٕ کِس عالمَس منٛز اَژِ، ییٚلہِ أمِس پَزر فِکرِ تَرِ، پَزر أمِس پنٛنہِ جایہِ ڈِسایڈ گژھِ، یہِ وَنہِ اَمچی کَتھ، یعنی سوزِ دِلٕچ کَتھ وَنہِ۔ کیٛازِ یِہوٚے چھِ عطٲیی اللہ تعالیٰ ہَن تھٲومٕژ کٔرِتھ، یِہوٚے چھُ الست بربکم، یہِ چھِ الستٕچ گوٗنٛج۔ یہِ کَرِ پَتہٕ اَمچی باوَتھ۔ باقٕے یہِ نٮ۪برٕ چھُ، ٲسِن اَسہِ کیٛاہ تَتھ سۭتۍ؟ سُہ چھُ نقل، تَوَے چھُ أکِس اَکھ طریٖق، بیٚکِس چھُ بیٛاکھ طریٖق، بیٚکِس چھُ بیٛاکھ طریٖق، بیٚکِس چھُ بیٛاکھ طریٖق۔ گوٚو، یہِ چھُ نقل، یہِ چھُ یی نہٕ آرجِنَل۔ یہِ عٲنَکھ چھَنہٕ حظ؟ یہِ چھُس بٕے یوت لاگان، گوٚو، یہِ چھُ نقل۔ چشم چھُ آرجِنَل، یہِ چھُ تورَے سارنٕے۔ خبر بہٕ کیٛاہ چھُس وَنان، تُہۍ کیٛاہ سَمجھِو؟ چھا پتہ؟ مےٚ تَگہِ نہٕ وَنُن، تۄہہِ تَگہِ ہا بوزُن، مےٚ تَگہِ نہٕ وَنُن۔ أسۍ چھِ نقلَس پَژھ کران نہٕ۔ آرجِنَل چھِ أسۍ ترٛٲیِتھ ژھٕنان۔ أسۍ چھِنہٕ آرجِنَل سَننٕے، اَتھ نَے کانٛہہ طریٖقٕے چھُ۔ یہِ ہیوٗے سارنٕے چھُ۔ اَتھ نَے کانٛہہ ذات پاتٕے چھَنہٕ۔ أچھ گاش چھُنہٕ حظ اَسہِ سارنٕے ہیوٗے؟ أچھ چھَنہٕ حظ اَسہِ سارنٕے ییٚتھٕے؟ ژُرٕ کھۄرَس پٮ۪ٹھ ما حظ تھایَکھ لُکَن یا کھۄر نٮ۪ٹَن منٛز ما تھایَکھ؟ یِم چھِ سارنٕے ییٚتھٕے۔ تَوَے چھِ وَنان، میٛانیو رفیٖقو، میٛانیو شفیٖقو، کُنٮ۪ر سَمجھتو، پنٛنِس پانَس مَتہٕ کٔرتو نۄقصان۔ پَنُن پان مَتہٕ دیٖتوُن بیٚیہِ سٕنٛزِ بَلاے۔ پنٛنٮ۪ن زنٛگَن پٮ۪ٹھ گٔژھتو کھڑا۔ أچھَن ہیوٗ نہٕ پرٛکاش کُنی، کوٹھٮ۪ن ہیوٗ نہٕ تیٖرتھ کانٛہہ۔ یہِ گٔے سٲنۍ لل۔ أمِس اوس برابر کُنٮ۪ر توٚرمُت فِکرِ۔ جلال الدین روٗمی رحمتہ اللہ علیہ، سون پیٖرِ کٲمِل چھُ لیکھان، دَپان، اگر نہٕ ژےٚ پنٛنٮ۪ن أچھَن گاش چھُے، دُنیاہَس منٛز آسن لَچھِ بٔدی آفتاب، ژےٚ کَتھ لَگنَے؟ اَدٕ لَچھِ بٔدی کعبہٕ مدیٖنہ ٲسۍتَن، ژےٚ کَتھ لَگنَے؟ گوٚو، یہِ کیٛازِ چھُنہٕ ژےٚ فِکرِ تَران؟ یہِ چھُے ژےٚ پنٛنہِ گاشہِ سۭتۍ یہِ کعبہ مدیٖنہ سورُے، یِم ژٕ یِم نظارٕ وٕچھان چھُکھ۔ ژٕ کَتھ چھُکھ دراصل تعریٖف کران؟ اے دوستہٕ، ژےٚ چھُتھا زانٛہہ سوٗنٛچمُت؟ اگر ژٕ کُنہِ چیٖزَس تعریٖف چھُکھ کران، خوٗبصوٗرتی چھُکھ تعریٖف کران، پہلگامَس چھُکھ کران، اَچھوَلَس چھُکھ کران، ویری ناگَس چھُکھ کران، یوٚت ژٕ گژھان چھُکھ، درگاہَس چھُکھ کران، بدل کُنہِ یا کُنہِ خوٗبصوٗرتی چھُکھ تعریٖف کران، یا ژےٚ چھُے کانٛہہ خوٗبصوٗرت حسیٖن مہجبیٖنہ أتھۍ یِوان، أمِس چھُکھ تعریٖف کران۔ کران کَس چھُکھ تعریٖف؟ ژےٚ چھُتھا زانٛہہ سوٗنٛچمُت؟ تہٕ لگیا ؤنِتھ، یا چھُکھ ژٕ پنٛنِس پانَس تعریٖف کران؟ ژےٚ نہ چھُے فِکری تران، ییٚلہِ ژےٚ پنٛنٮ۪ن أچھَن گاش چھُے، تیٚلہِ آیی ژےٚ برونٛٹھ خوٗبصوٗرتی أتھۍ۔ اگر نہٕ پنٛنٮ۪ن أچھَن ژےٚ گاشٕے آسی، ژٕ کۄس خوٗبصوٗرتی وٕچھکھ؟ ژٕ کَتھ گژھکھ دیوان؟ لہذا کٔرِتھ پَنُن پان سَمجھتو، میٛانیو یارو، میٛانیو دوستو، پَنُن پان سَمجھِو، سوٗنٛچِو، سَمجھِو، غور فِکر کٔرِو۔ أسۍ چھِنہٕ اللہ تعالیٰ ہَن اَپاہِج بَنٲومٕتۍ کینٛہہ۔ تٔمۍ شانہٕ وٲلۍ خۄدایَن چھُ اَسہِ دیُتمُت برابر تی۔ اَتہِ پٮ۪ٹھ کیٛاہ وَنہٕ؟ اگر وۄنۍ وَنہٕ، تَتھ پٮ۪ٹھ واتہِ کرٛٮ۪کھ۔ دَپَن، ہے، یہِ کیٛاہ چھُکھ وَنان؟ سَمجھِو تُہۍ۔ تہٕ بہرحال، مےٚ چھُ وٕنکٮ۪ن یہِ حظ یہِ میٖر صٲبٕنۍ لایِن تۄہہِ برونٛٹھ کَنہِ چلان۔ چھُ پیٖر بَب تَے، چھُ پیٖر موجی، چھُ پیٖر سیٖرَس مےٚ سیٖرٕ بوجی، چھُ پیٖر میونُے مےٚ پانہٕ گاران، چھُ فِکرِ تاران حِساب ویسہِ وے۔ گرٛزُن مےٚ ہیوٚتنم بَمَن تہٕ زیرَن، وَزن چھُ لولُک رباب ویسہِ وے۔ بیٚیِس لاینہِ منٛز چھُ میٖر صٲب وَنان پَتہٕ، دَپان، یہِ ہسا چھُ پیٖرٕے سورُے مےٚ، پَنُن رہبرِ پاک، مُرشِدِ کامِل حضرتِ محمد مقبوٗل بٹ صاحب رحمتہ اللہ علیہ عارفِ باللہ قلندرِ زمان۔ تٔمۍ سٕے کُن چھُن منسوٗب کوٚرمُت کہِ دَپان، یہِ ہسا چھُ مےٚ پیٖرٕے سورُے۔ مےٚ چھُ مول تہِ یِہوٚے، مےٚ چھُ موج تہِ یِہوٚے۔ چھُ پیٖر میونُے مےٚ پانہٕ گاران، چھُ فِکرِ تاران حِساب ویسہِ وے۔ چھُ پیٖر بَب تَے، چھُ پیٖر موجی، چھُ پیٖر سیٖرَس مےٚ سیٖرٕ بوجی۔ یہِ مےٚ حال گُزریو، تہِ ہسا چھُ میٲنِس رہبرَس تہٕ مےٚ برابر پتہ۔ مےٚ نسا تھوٚو نہٕ تٔمِس نِش، گۄڈٕ بہٕ کیٛاہ تھاوہاوٕے تٔمِس نِش ژوٗرِ؟ سُہ اوس مےٚ آسان تَمہِ ساتہٕ تہِ وٕچھان، ییٚمہِ ساتہٕ نہٕ مےٚ پنٛنہِ پانٕچ تہِ ٲس پتہ آسان۔ تٔمِس ٲس تَتھ تھَرِ پٮ۪ٹھ تہِ نظر۔ تہٕ سُہ ہسا اوس مےٚ اَتھ سٲرسٕے سیٖرٕ بوج، یہِ تہِ مےٚ زندگی منٛز کوٚر۔ تیٚلی ہسا بچووُس بہٕ، ییٚلہِ سُہ مےٚ حٲضِر نٲظِر مون۔ اگر بہٕ بَبہٕ جانَس برونٛٹھ کَنہِ تٔمِس ریسپیکٹ کَرٕ ہا، بہٕ گژھٕ ہا توٚتَتھ۔ 2 مِنٹَن ہٕنٛدِ خٲطرٕ چھُ میٖر صٲب لیکھان۔ پَتہٕ ڈَجاس بہٕ تَتٮ۪تھ، بہٕ گژھٕ ہا کھَہَس پٮ۪ٹھ، تَتہِ کَرٕ ہا بہٕ کُنہِ قٕسمٕچ بے ایٖمٲنی، تیٚلہِ پَپہِ نہٕ یہِ کار کینٛہہ۔ میٖرَن اوس بَبہٕ جان زونمُت حٲضِر نٲظِر، یہِ چھُ مےٚ ژۄپٲرۍ نظر تھٲیِتھ۔ تی چھُ یہِ وَنان اَتٮ۪تھ، دَپان چھُ پیٖر بَب تہٕ چھُ پیٖر موجی، چھُ پیٖر سیٖرَس مےٚ سیٖرٕ بوجی۔ یہِ ہسا سیٖر کیٛاہ چھُ؟ سیٖر چھِ اِنسان سٕنٛز زِندگی، سیٖر چھُ اِنسان سونٛچان چھُ۔ باقٕے چھُ سورُے عیان، مگر اِنسان سُنٛد سونٛچُن ما لَگہِ پَے؟ کَتھ دِلَس منٛز کیٛاہ چھُ سونٛچ چَلان، سۄ چھَنہٕ ذوالجلالَس وَرٲے کٲنٛسی پَتہ۔ مگر میٖر صٲب دَپان، مےٚ ہسا چھُ سِرٕ بوجی۔ یہِ بہٕ سونٛچان چھُس، أمِس چھُ پوٗرٕ پَتہ، میٛٲنِس رہبرَس، یہِ کیٛاہ چھُ سونٛچان۔ سُے گوٚو سِرٕ بوج۔ ہُتہِ کٔر حرکت أمۍ مدن وارن، ییٚتہِ لٔج دِلچَن تارن پَے۔ سُہ گوٚو سِرٕ بوج۔ یہِ چھُ بعض وقت کُنہِ ساتہٕ اَسہِ سۭتۍ تہِ گژھان۔ یہِ أسۍ ییٚتہِ چھِ سونٛچان، ییٚمِس مُتعلِق أسۍ سونٛچان آسو، سُہ تہِ چھُ آسان تَتہِ تی سونٛچان۔ یا وٕنکٮ۪ن چھُ وۄنۍ ماڈٲرٕن زمانہٕ، وٕنکٮ۪ن ییٚمِس مُتعلِق أسۍ سونٛچو، بہٕ کَرٕ ہا أمِس کال، سُہ چھُ تورَے کَران کال۔ یہِ چھُ ماڈٲرٕن زمانہٕ۔ یہِ چھُ وٕنکٮ۪ن بدل پٲٹھۍ وۄنۍ، مگر اَتہِ چھُ فِکرِ تَران، یہِ چھُ اَکُے پاور ہر کُنہِ جایہِ لٔسِتھ بٔسِتھ۔ لہذا ییٚلہِ یہِ ییٚتہِ سونٛچہِ کٔلیر، ییٚمِس مُتعلِق یہِ سونٛچہِ، سُہ تہِ سونٛچہِ تی۔ مگر موٗل گژھِ آسُن سُہ ایٚکٹِو گوٚمُت۔ اگر سُہ شۄنٛگِتھ اوس، تٔمِس لَگہِ نہٕ تیٚلہِ پَتہ کینٛہہ۔ کیٛازِ روح گژھِ آسُن گوٚمُت ایٚکٹِو، روح گژھِ آسُن ہُشیار گوٚمُت۔ تی چھُ میٛانہِ لیکھٕ میٖر صٲب وَنان کہِ چھُ پیٖر میونُے مےٚ پانہٕ گاران، یہِ ہسا چھُ مےٚ گاران۔ چھُ فِکرِ تاران حِساب وِزِ وِزِ، رَژھِ رَژھِ توٚر نہٕ فِکرِ حِسابا، حِسابا کیٛاہ چھُ۔ دُنیہُک چکرا کیٛاہ چھُ، زندگی کیٛاہ سا، یہِ ہسا توٚر نہٕ سورُے فِکرِ۔ مےٚ ترٛوو پرتو تِہِنٛدۍ خیالن، بہٕ لاگہٕ فرہاد بہٕ چیٖرٕ بالن، چھِ دردٕ نَیے مےٚ روز نالن، تہِ بوز نوٚن گوٚو نواب وِسوے۔ سبحان اللہ، کیا بات ہے۔ میٖر صٲب دَپان، مےٚ ہسا ترٛوو پرتو تِہِنٛدۍ خیالن، مےٚ ہسا کوٚر محبوب سٕنٛدیو خیالو غلبہٕ گی، بہٕ ہسا چیٖرٕ فرہاد سٕنٛدۍ پٲٹھۍ نوٚم بال۔ بہٕ لاگہٕ فرہاد، عٲنہِ فرہاد، یِمے بال اوس سُہ چیٖران، تہٕ بہٕ تہِ ہسا چیٖرکھ یِم۔ چھِ دردٕ نَیے مےٚ روز نالن۔ یِہوٚے ووت بیٚیہِ أتھۍ سوزِ دِلس پٮ۪ٹھ دردٕچ نَے۔ تہِ بوز نوٚن گوٚو نواب وِسہِ، بوز سا تہٕ یِہوٚے ہسا چھُ یہِ۔ یہِ ژٕ ژھانڈان چھُکھ، تَتھ ووٚن مےٚ گۄڈَے، آوازٕے یوت چھِ، باقٕے صوٗرت چھَنہٕ کُنہِ، صوٗرت چھَنہٕ روزنٕے۔ بٲلۍ بٲلی مٔے پکھ یٲژٕے، گٲلۍ کۭتیٛاہ سمسارن، کمن صوٗرتن چھِ گژھان یٲژٕے، آواز وٲژٕے نوٚو۔ سیٖرتن ووٚنُن نہٕ کینٛہہ سانہِ للہِ۔ سیٖرتس چھَنہٕ میٚژ گژھان کینٛہہ، سیٖرت چھُ گژھان امر۔ صوٗرتس چھُ گژھان پتہٕ یہِ چھُ بدل پٲٹھۍ وۄنۍ اَتہِ پٮ۪ٹھ عالم۔ تہٕ میٖر صٲب تہِ چھُ تی کران، دَپان چھِ دردٕ نَیے مےٚ روز نالن، تہِ بوز نوٚن چھُے نواب وِسوے۔ پرٛزناوُن سا اسلام ژھانٛجوم گامن، حیاتن نبی پانہٕ چھُ یے، پریشان زُلف تابہ دامن، شامن نبی نوٚن چھُ یے۔ رحیم صٲب سوپور رحمتہ اللہ علیہ۔ اَتھ چھُ بیٛاکھ بند حظ برونٛٹھ کُن، وٕنکیٚنَس چھُ مےٚ یاد پٮ۪وان، ثنا چھُ تِہُنٛدُے ژوٚلُم یاد شر۔ کۄلَن تہٕ نالَن پناہ چھُ ساگر۔ نہ کانٛہہ چھُ سوایہِ درد، نہ کانٛہہ چھُ دردِل سوایہِ رہبر۔ بالکل صحیح، معٲفی دیٖزیو، غلط گوٚم، یاد پیوم۔ نہ کانٛہہ چھُ دردِل سوایہِ رہبر، کۄلَن تہٕ نالَن پناہ چھُ ساگر۔ ثنا چھُ تِہُنٛدُے ژوٚلُم مےٚ آز شر، پھوٚلُم یہِ دِلکُے گۄلاب وِسوے۔ ماشاء اللہ۔ بیٛاکھ لایِن چھُ میٖر وَنان، دَپان، رہبرَس وَرٲے نہ سا چھُنہٕ کٕہٕنۍ دردِل، تِکیٛازِ یِہوٚے یوت چھُ بے لوٗس آسان۔ باقٕے یُس ییٚمہِ دُنیہُک یہِ کارخانہ چھُ چلان، ٹھیٖک چھُ، اَمِچ چھےٚ ضروٗرت اکھ أکِس سٕنٛز، اَتھ ہٮ۪کو نہٕ اِنکار کٔرِتھ کینٛہہ، مگر کُلَس پٮ۪ٹھ چھُ یہِ آسان غرضُک یاران۔ بہٕ چھُس حظ یہِ یَتھ پھیران حظ، تۄہہِ چھو یارَن دوستَن میٛانٮ۪ن پَیی، مارکیٹَس ترٛیٚیو ؤریو پٮ۪ٹھ چھُ مےٚ یہِ حظ یہِ، ژورو ؤریو پٮ۪ٹھ یہِ اورٕ لُکَن سۭتۍ وۄتھ بیٹھ تہٕ وٕچھان چھُس بہٕ تہٕ مگر بَبہٕ جانَس ہیوٗ وفادار لوٚبُم نہٕ کانٛہہ۔ میون زُو تہٕ جان لٔگنَس تَتھ حیٲتی ؤنِتھ۔ سُہ اوس بِلا شک رفیٖق۔ یُس زَن پھٕٹمٕتٮ۪ن چیٖزَن اوس خریٖدار، پَتھر پیٚمتٮ۪ن چیٖزَن اوس خریٖدٲری تٔمِس نِش، خستہٕ گٔمتٮ۪ن چیٖزَن ٲس خریٖدٲری تٔمِس نِش۔ یَتھ دُنیاہَس نِش چھُ تازَس مۄل۔ یوٗتاہ تازٕ آسہِ اِنسان، ییٚلہِ مےٚ پنٛنٮ۪ن کۄٹھٮ۪ن منٛز رفتار چھُ، تیٚلہِ چھُس بہٕ اورٕ یورٕ واتان، یا ییٚلہِ بہٕ کَتھ چھُس ہٮ۪کان کٔرِتھ، تیٚلہِ چھُ مےٚ اورٕ یورٕ رٮ۪سپٮ۪کٹ چلان۔ اللہ پاک چھُ زانان، ییٚلہِ کوٚٹھۍ سورن، ییٚلہِ یہِ زبان کَلہِ، پَتہٕ چھُ خۄدایسٕے پَتہ کیٛاہ قٕصہ آسہِ۔ تہٕ مگر بَبہٕ جانَس نِش اوس بدل پٲٹھۍ۔ تَوَے چھِ أمۍ یہِ لایِن فرمٲومٕژ میٖرَن کہِ نہ کانٛہہ چھُ دردِل سوایہِ رہبر، رہبرَس وَرٲے چھُنہٕ دردِل کٕہٕنۍ۔ کۄلَن تہٕ نالَن پناہ چھُ ساگر۔ یِتھ کٔنۍ ہسا تمام یِم زَن کۄلہٕ چھِ وَسان، نالہٕ چھِ وَسان، دٔریاو چھِ وَسان، یِمَن چھُ پناہ سمندر، یِم چھِ سمندرَس منٛز شرٛوپان۔ یِتھَے کٔنۍ چھِ سٲنۍ تمام غلطی ولطی سٲنِس رہبرَس نِش شرٛوپان۔ مگر گژھِ وۄنۍ اَتہِ پٮ۪ٹھ کیٛاہ وَنہٕ بہٕ، گژھِ رہبر آسُن، تِکیٛازِ یہِ چھُ سورُے رہبرَس اَتھی آسان پَتہٕ۔ بدل پٲٹھۍ اَتہِ پٮ۪ٹھ عالم، تَتھ بَنٮ۪م نہٕ وضاحت کَرٕنۍ کینٛہہ، تِکیٛازِ أمِس چھُ ذوالجلالَن آسان دسترس دِژمٕژ یہِ۔ اَتھ چھِ ٹٲٹھۍ نبیَن صلی اللہ علیہ وسلمن حدیثہٕ فرمومُت کہِ رہبر چھُ تُہنٛدِس قلبس زِندٕ کران، نفسس چھُ ماران، یہِ چھَس دسترس آسان۔ یا قرآنِ عظیٖم چہِ آیتہٕ چھِ أمِس مُتعلِق، ولی مرشدہ، أمِس چھُ آسان یہِ دسترس، مگر موٗل یہِ گژھِ آسُن نفسانیت نِش آزاد گوٚمُت، یہِ گژھِ نہٕ نفسس پٮ۪ٹھ آسُن کٲم کران۔ تی چھُ میٖر صٲب فرماوان، دَپان، کٕہٕنۍ چھُنہٕ دردِل أمِس وَرٲے۔ کۄلَن تہٕ نالَن پناہ چھُ ساگر۔ ثنا چھُ تِہُنٛدُے، شُکرانہٕ میٛٲنِس رہبر سُنٛد۔ ژوٚلُم مےٚ آز شر، مےٚ ہسا درٛاو یہِ شر۔ پھوٚلُم ہے دِلکُے گۄلاب وِسوِ، مےٚ ہسا پھوٚل یہِ دِلُک گۄلاب۔ یہِ ہسا آو پھٔلِتھ۔ وۄنۍ تہِ چھِ میٖر صٲبسٕے پتہ کیٛاہ اوس سُہ وٕچھان، کتٮ۪تھ کوٚر تٔمۍ تصدیٖق میٛانہِ دِلُک گۄلاب پھوٚل۔ مےٚ باسان، یُس یہِ کلام یِہُنٛد چھُ، یہِ آو بارسس، اتھ منٛز یہِ أمۍ وٕچھمُت چھُ میٖرن، تٔتھۍ منٛز چھُ ونان۔ یا بدل اللہ تعالیٰ ہن ما کوٚرُس تیُتھ سکوٗن عطا، راحت عطا، تتھ منٛز چھُ ونان۔ باقٕے چھُ اصلی چھُ میٖرسٕے آرجِنل پتہ، أمۍ کتھ ووٚن یہِ پھوٚلُم ہے دِلکُے گۄلاب وِسوِ۔ تہٕ بہرحال ٲسِن یہِ أتھی، اتھ بنہِ نہٕ زیادٕ اندر اژُن کینٛہہ۔ سیاہ زُلفن اندر چھِ ہستی، شرابہٕ کھۄتے تمِچ چھِ مستی، میانہٕ أنٛدرے تِمن چھِ بستی، سیانہٕ دِلنٕے خطاب وِسوِ۔ بیٛاکھ بند امیُک، میٖر صٲب فرماوان، دَپان، سیاہ زُلفن اندر ہسا چھِ ہستی، شرابہٕ کھۄتہٕ ہسا چھِ تمِچ مستی۔ شرابس نسا چھنہٕ تِژھ مستی کینٛہہ، یِژھ زن تتھ چھِ مستی تِمن معشوق سٕنٛدٮ۪ن زُلفن۔ میانہٕ أنٛدرے تِمن چھِ بستی، تِم ہسا چھِ میانس منٛز روزان۔ اگر وۄنۍ میانس شرح کرو، میان کیٛاہ گوٚو؟ أتی چھِ تِم ٹھہراو کٔرِتھ۔ دۄن دیٖدنٕے منٛز باغ، اَژُنیٛام أتی زاگ۔ اَکہِ دانہٕ پھوٚل میون باغ، مےٚ نا کینٛہہ تہِ خبر چھَم۔ تِم چھِ أتی ٹھہراو کران۔ میانہِ لیٚکھٕ چھُن تی ووٚنمُت کہِ میانہٕ أنٛدرے، میان چھِ ییٚتھۍ وَنان، میانہٕ أنٛدرے تِمن چھِ بستی۔ سیانہٕ دِلنٕے خطاب وِسوِ۔ یہِ خطاب چھُ سیانہٕ دِلن ہٕنٛدِ خٲطرٕ۔ عام نفر ہیٚکہِ نہٕ یہِ بوٗزِتھ کینٛہہ۔ اگر عام نفر یہِ کانٛہہ ویٖڈیو بوزِ، یہِ پاگل گوٚمُت، یہِ کیٛاہ پاگلٲزی چھُ اَتہِ یوٗٹیوٗبَس پٮ۪ٹھ وَنان۔ مگر یِم زَن مےٚ وٲقف چھِ، میٛٲنۍ یار چھِ، میٛٲنۍ اولاد چھِ، میٛٲنۍ دوست چھِ، میٛٲنۍ، کیٛاہ وَنہٕ بہٕ تِمَن، میٛانہِ کورِ چھِ، میٛانہِ ہمشیرٕ چھِ، بہرحال یہِ چھُ جسمُک اَکھ پہچان ہٕنٛدِ خٲطرٕ۔ تہٕ چھِ أسۍ، نَتہٕ چھِ اَکَے، نَتہٕ یہِ بہٕ چھُس، تہِ چھِو تُہۍ تہِ۔ تَتھ چھَنہٕ کٕہٕنۍ فرق۔ سُے چھُ سون آرجِنَل۔ یہِ کیٛاہ مےٚ نِش تہِ چھُ سُے بَسان، تۄہہِ نِش تہِ چھُ سُے بَسان۔ تَپٲرۍ چھِ أسۍ۔ چھُ میٖر صٲب وَنان، دَپان، سیاہ زُلفن اندر چھِ ہستی، شرابہٕ کھۄتے تمِچ چھِ مستی۔ شرابس چھنہٕ تِژھ مستی کینٛہہ۔ میانہٕ أنٛدرے تِمن چھِ بستی، اللہ تعالیٰ سٕنٛدٮ۪ن عاشقن۔ سیانہٕ دِلنٕے خطاب وِسوِ۔ اگر وۄنۍ میانس بیٛاکھ شرح کرو تہٕ جلال الدین رومی رحمۃ اللہ علیہ، سون پیٖرِ کٲمِل، چھُ لیکھان، دَپان، ضرورت سے زیادہ جو بھی آپ کے پاس ہے، چاہے اقتدار ہو، چاہت ہو، محبت ہو، دولت ہو، صحت ہو، جو بھی ہے، وہی زہر ہے۔ تیٚلہِ ہٮ۪کو اَتھ أسۍ یہِ تہِ میٖر صٲبنِس بنٛدس شرح کٔرِتھ کہِ میٖر صٲب ما چھُ وَنان، دَپان، میان، یعنی ژٕ روز میانہٕ رویی پٮ۪ٹھ، ژٕ روز سینٹرس، نہ مہ گژھ زیادٕ دٔچھُن، نہ مہ گژھ زیادٕ کھووُر۔ یعنی میٖڈیَم سایز وَتھ کر استعمال، یَتھ زَن وَننہٕ آو اهدنا الصراط المستقيم۔ یعنی اگر دٔچھُن اِنسان ژَلہِ، فار ایگزامپل، جنتس، اگر کھووُر گوٚو تہٕ جہنمس، اگر سینٹرس روٗد تہٕ خۄدایس نِش سیوٚدُے۔ مےٚ خبر بہٕ چھُس سمجھان یِتھَے کٲٹھۍ، اللہ پاک چھُ پَتہٕ زانان زیادٕ بہتر۔ کیٛازِ واللہ اعلم بالصواب چھُ سون خۄداے تہٕ مگر مےٚ چھُ میانس تران فِکرِ کہِ اکھ میانہٕ رویی، یہِ چھُ جلال صٲبن واریاہن جاین لیوٗکھمُت، میانہٕ رویی کر ژٕ اختیار، یعنی پننہِ زندگٲنی منٛز بناو اکھ اعتدال، اکھ طریٖقہٕ اکھ۔ تِکیٛازِ یہِ چھُ یہِ کرٛیوٗٹھ سفر، یہِ چھُنہٕ 10 دۄہن یا 10 رٮ۪تن ہُنٛد یا 10 ؤرین ہُنٛد سفر کینٛہہ، یہِ چھُ ساری زندگی ہُنٛد سفر۔ اتھ منٛز بناو ژٕ برابر اکھ رویہ، اکھ میانہٕ رویی کر اختیار، سُہ تہِ ہٮ۪کوس معنی کٔڑِتھ۔ أکِس نظم و ضبطس تحت روز۔ اللہ تعالیٰ ہن چھُ بنوومُت دُنیا سانہِ کارٕبار خٲطرٕ، حلال معاشہٕ خٲطرٕ، یہِ حظ دۄہ۔ راتھ چھَنہٕ بنٲومٕژ سانہِ آرام خٲطرٕ، زٕے یٲژ راتھ۔ سارنٕے ویٖڈیوَن منٛز چھُس بہٕ یہِ وَنان تۄہہِ سمجھاونہٕ خٲطرٕ، وٕنکٮ۪ن تہِ وَنہٕ بہٕ۔ مگر اکھ حصہٕ راتھ چھِ تُہنٛدِ عبادت خٲطرٕ پتہٕ۔ یعنی 3 بجہِ پتھ کُن، یہِ بہٕ اکثر چھُس آسان ویٖڈیوَن منٛز وَنان، 3 بجہِ پتھ کُن کٔرۍتو پننِس خۄدایس زارٕ پار، پنُن خۄداے رزنٲیتون، خۄش کٔرۍتون پنُن خۄداے۔ سۄے گٔے میانہٕ رویی۔ وۄنۍ اگر کانٛہہ کالے ہُشیار روزِ، کۭتِس کالس روزِ؟ چلو، 8 دۄہن، 10 دۄہن، 6 رٮ۪تن تہِ، ٲخٕر دٔریاوس چھُنہٕ حظ آب چلان؟ میانیو رفیٖقو، میانیو یارو، میانیو دوستو، سمجھو، اللہ تعالیٰ سٕنٛز رحمت چھِ۔ ترٛیش تہِ چھِ چٮ۪وان، پَلو تہِ چھِ چھَلان، زٔمیٖنَس تہِ چھُ لَگان یہِ آب، وارِ چَمنَس تہِ چھُ لَگان، ہۄتھ تہِ چھُ لَگان، یَتھ تہِ چھُ لَگان۔ مگر أتھۍ دٔریاوَس اگر سہلاب یی، ییٚلہِ یہِ سۭتۍ کرٛاس کَرِ، اَتھ بَنے وۄنۍ زحمت۔ یہِ ٲس رحمت، اَتھ بَنے زحمت، یہِ وٕڑایہِ وۄنۍ بٔستی۔ فصلَس تہِ وٕڑایہِ، بٔستی تہِ وٕڑایہِ، لُکَن تہِ وٕڑایہِ، مویشی تہِ وٕڑایہِ۔ یی چھُ جلال صٲب وَنان، ضرورت سے زیادہ جو بھی آپ کے پاس ہے وہ زہر ہے۔ تہِ چھِو تُہۍ وٕچھنٕے، کۭتیو لُکو کٔر اَتھ منٛز جلد بٲزی، پَتہٕ گٔے فالٹٕکۍ شِکار تِم۔ تَتہِ روٗد نہٕ پَتہٕ کِہیٖنۍ۔ تیُتھ، بَس اَتہِ پٮ۪ٹھ کیٛاہ وَنہٕ وۄنۍ بہٕ؟ تہٕ لہذا کٔرِتھ بہٕ وَنہٕ بیٚیہِ اَکہِ لَٹہِ، میانہٕ رویی چھِ ٹھیٖک۔ فرض مےٚ زونُم تہٕ فرضِ دٲیِم، فرض ہمیشہ سُہ روزِ قٲیِم۔ نہ جِن ملٲیِک مےٚ نظرِ ٲیِم، رۄیَس تُلُن ییٚلہِ نقاب ویٚسوے۔ سبحان اللہ۔ بیٚیِس بندس چھُ میٖر صٲب وَنان، دَپان، فرض مےٚ زونُم تہٕ فرضِ دٲیِم۔ أتھۍ آوازِ کُنَتھ، مےٚ ہسا زون یِہوٚے اکھ فرض، باقٕے مون نہٕ مےٚ کینٛہہ۔ فرض ہمیشہ سُہ روزِ قٲیِم، یِہوٚے آواز چھِ ازل سے ابتدا تک قٲیِم۔ تِکیٛازِ تہِ ووٚن مےٚ گۄڈَے، آواز چھُنہٕ موتھ یِوان کینٛہہ، آواز چھُ ییٚتی روزان، یہِ چھُ بقا گژھان۔ فرض مےٚ زونُم تہٕ فرضِ دٲیِم، فرض ہمیشہ سُہ روزِ قٲیِم، سُہ ہسا چھُ قٲیِم فرض۔ نہ جِن ملٲیِک مےٚ نظرِ آیِم، نہ آیہِ مےٚ پتہٕ جِنٕے کُنہِ نظرِ، نہ آیہِ ملکٕے کُنہِ نظرِ، ییٚلہِ تٔمۍ محبوٗبن پننِس رۄیس نقاب تُل تھوٚد۔ نہ جِن ملٲیِک مےٚ نظرِ آیِم، رۄیس تُلُن ییٚلہِ نقاب ویٚسوے۔ ییٚلہِ ہسا أمۍ رۄیہِ پٮ۪ٹھ پردٕ ہٹوو۔ جِن تہِ غٲب، ملک تہِ غٲب۔ اَتہِ کیٛاہ روٗد پتہٕ؟ تی یَتھ نہٕ وضاحتٕے گژھِ، یہِ نہٕ وَننَے چھُ یِوان، یہِ نہٕ أنٛزراونَے چھُ یِوان۔ اَتہِ روٗد پتہٕ تی۔ نہ جِن ملٲیِک مےٚ نظرِ آیِم، رۄیس تُلُن ییٚلہِ نقاب ویٚسوے۔ ییٚلہِ ہسا تٔمۍ رۄیہِ پٮ۪ٹھ نقاب ہٹوو، یہِ تُلُن تھوٚد، مےٚ نہ سا وُچھ اَتہِ تٔمِس ورٲے پتہٕ کِہیٖنۍ۔ مےٚ وُچھ سُے یوت، باقٕے وُچھ مےٚ نہٕ اَتہِ کِہیٖنۍ۔ نہ جِنٕے تہٕ نہ ملکٕے۔ وۄنۍ اگر ملکن کرو شرح، ملک کیٛاہ گٔے، تہٕ گژھِ بیٛاکھ ویٖڈیو آسُن۔ جِنن کرو شرح، تہٕ گژھِ بیٛاکھ ویٖڈیو آسُن۔ تھٲیتو یہِ کتھا تُہۍ أتھی، تہٕ فی الحال چھِ أسۍ کتھ کران کہِ میٖر صٲبن دوٚپ، دوٚپُن، مےٚ نہ سا لوٚگ نہٕ پتہٕ یہِ کُنی۔ یعنی سیٖرس وٲتِتھ، یہِ چھُ سورُے بہانہٕ تہٕ یا ژٕ ترٛاو کثرت، یہِ چھُے حسرت۔ تیُتھُے ہیوٗ چھُ اَتٮ۪تھ میٖر تہِ یہِ لیکھان۔ تِمن چھِ دردس بِلا عطٲیی، عطا کرٮ۪م یوت دِلٕچ صفٲیی۔ پتہ چھِ میٖرس سۄ چھم جفٲیی، وتھا چھِ سۄے لاجواب ویٚسوے۔ سبحان اللہ۔ ماشاء اللہ۔ ٲخری لاین، میٖر صٲب ونان، دپان، تٔمِس ہسا چھُ عطٲیی۔ یہِ چھِ سٲرٕے تٔمۍ سٕنٛز عطٲیی، تٔہنٛزی عطٲیی سۭتۍ چھِ أسۍ چلان، تہٕ نتہٕ کیٛاہ چھُ سٲنۍ حیثیت، سون طاقت کیٛاہ چھُ نتہٕ؟ ساروی کھۄتہٕ بٔڑ عطٲیی چھِ تٔمۍ سُنٛد، یُس اَسہِ تٔمۍ جان چھُ عطا کوٚرمُت۔ گۄڈٕنیتھ چھُ سورُے تٔمۍ سُنٛدُے، جسم تہِ تٔمۍ سُنٛدُے۔ یہِ چھِ سٲرٕے عطٲیی۔ نَتہٕ چھِ سٲنۍ حیثیت۔ کیٛاہ کَرو أسۍ؟ شرٛاکہِ تہٕ مازَس چھِ آز وادٕ وادٕ۔ کَرو کیٛاہ اَتھ پاورَس برونٛٹھ کَنہِ؟ أسۍ کیٛاہ وَنو أسۍ أمِس محبوٗبَس واپَس؟ اَتہِ ما چھِ یورٕچ کٲرِستٲنی دٮ۪ماغی بحث ما چھُ اَتہِ چَلان؟ کیٛازِ روٗح چھُ عالم بدل پٲٹھۍ۔ افسوس، ییٚلہِ نہٕ اَسہِ روٗحٕے توٚر گۄڈٕنٮ۪تھ فِکرِ، ییٚلہِ نہٕ اَسہِ دِلٕے توٚر فِکرِ، اَسہِ کوٚر دٮ۪ماغَس ناو، یہِ چھُ دِل، یِہوٚے ہسا چھُ روٗح۔ نہ، یہِ چھُ دٮ۪ماغ گٔژھِتھ کار۔ دٮ۪ماغُک کٲم چھَنہٕ یہِ کینٛہہ۔ دٮ۪ماغ چھُ فطوٗر۔ یہِ چھُ شک ترٛاوان اِنسانَس۔ یِہوٚے چھُ مےٚ وَنان، أتھۍ ووٚن لَلِ دوٚپُن، بلکہِ شیطان پٮ۪ٹھٕ مٮ۪مبرَس۔ چھُ شیطانٕے ییٚتی بِہِتھ، أمِس یہِ ہسا یہِ رکاوٹ کران، شک ترٛاوان قۄدرتس مُتعلق، پژھِ منٛز ترٛاوان خلل، یقیٖنس منٛز ترٛاوان خلل، محبتس منٛز ترٛاوان خلل، سخاوتس منٛز ترٛاوان خلل۔ یہِ چھِ أمۍ سٕنٛز کٲم۔ مگر ہُہ چھُ عالم بدل پٲٹھۍ۔ تٔتھۍ ووٚنُن، دوٚپُن، تٔمِس ہسا چھِ دردس عطٲیی۔ کس؟ سمجھِو۔ زیادٕ اندر چھُنہٕ اتھ بَرُن اَژُن کینٛہہ۔ تٔمِس ہسا چھِ عطٲیی۔ عطا کرِ مےٚ دِلٕچ صفٲیی، ییٚلہِ سُہ مےٚ دِلٕچ صفٲیی عطا کرِ۔ مےٚ ہسا چھِ پتہ، پتہ چھِ میٖرس، میٖرس ہسا چھِ پتہ، سۄے چھُ اصلی کٲم، سۄ چھَم جفٲیی۔ نہ، دِلٕچ صفٲیی چھِ سورُے۔ وتھا چھِ سۄے لاجواب وِسوے، سۄ چھِ لاجواب وتھ۔ أمِس دِلٕچ صفٲیی عطا گٔے، تٔمِس کیٛاہ چھُ پَتہٕ ضروٗرت؟ کیٛازِ یہِ چھُ سورُے بحث، یُس یہِ اللہ تعالیٰ ہَن یہِ لۄٹھِ میٖٹرا اَسہِ سارنٕے دیُتمُت چھُ۔ یِتھَے کٔنۍ ہیٚکِو تُہۍ میٛٲنۍ ناظریٖن سَمجھِتھ۔ اَسہِ چھِ اَتھ داغ ژٲرمٕتۍ، رنٛگ ژٲرمٕتۍ، دُنیہُک تمنا ژونمُت منٛز، غیبت، حسد، ریا، تکبر، گھمنڈی، غروٗر ژونمُت منٛز۔ اَمِکۍ داغ ژٲرمٕتۍ اَتھ سفید کپر میٖٹرَس۔ یہِ چھُ صاف کَرُن تہٕ مۄکلیو۔ یہِ چھُ چھَلُن، اَتھ گژھِ مٲہِر آسُن۔ یِتھ کٔنۍ دوٚب چھُ لَگان نیٚبٕرۍ چھَلنَس پَلو، تٔمِس چھُ آسان پَتہ۔ میٖرَن أکِس جایہِ لایِن اَکھ لیٖچھمٕژ کہِ دٔبۍ وانہٕ پَلو چھَل، دٔبِس چھُ عیانَے۔ کَمہِ دَبہٕ نیرٮ۪س مَل، باقٕے چھُ بہانَے۔ ساقٕے چھُ چشمَن تَل، باقٕے چھُ بہانَے۔ اَتٮ۪تھ چھِ أمۍ یہِ دٔبۍ سٕنٛدۍ تعریٖف کٔرمٕتۍ۔ یِتھَے کٔنۍ چھِ رہبرَس آسان پَتہ، مےٚ کُس دَب چھُ طٲلبَس دیُن، أمِس کُس ژھَل کَرٕ بہٕ، یُتھ أمِس یہِ دُنیہُک مَل اَنہٕ بہٕ نٮ۪بَر کٔڑِتھ۔ یہِ گوٚژھ نہٕ أمِس اَندَر روزُن کینٛہہ۔ تَمے اعتبار چھُن لیوٗکھمُت کہِ مےٚ ہسا چھِ پَتہ، سۄے ہسا چھُ اَصلی وَتھ۔ یہِ ہسا چھُ باقٕے تھَکُن، باقٕے چھُنہٕ کِہیٖنۍ۔ چھُ ملکن ہُنٛد کار، مُبارک ٲسِن اوٗرۍ ملکن، اَسہِ کیٛاہ چھُ اَتھ سۭتۍ؟ یہِ چھُ جِنن ہُنٛد کار تہٕ مُبارک ٲسِن جِنن اوٗرۍ، اَسہِ کیٛاہ اَتھ سۭتۍ؟ عاشق چھُ آسان بدل پٲٹھۍ، یِم چھِ اِنسان آسان عاشق، اِنسٲنی کار چھُ بدل۔ تِمن چھُنہٕ یِمن چیٖزن سۭتۍ آسان کانٛہہ، کیٛاہ وَنہٕ وۄنۍ اَتہِ پٮ۪ٹھ؟ تہِ ہٮ۪کہٕ نہٕ، یِم چھِ خۄدٲیی صِفاتن پٮ۪ٹھ آسان کٲم کران۔ پتہٕ کٔژ صفت؟ اکھ، زٕ، ترٛےٚ۔ أمِس عظمت وٲلِس محبوٗبس چھُ کروڑن منٛز صفات، رٕتی یوت۔ وۄنۍ اکھ زٕ چھُ عاشق تہِ کران حٲصِل تہٕ مگر کُلس پٮ۪ٹھ أنٛدنٕے صفاتن پٮ۪ٹھ چھُ آسان۔ پننہِ پننہِ جایہِ سوٗنٛچزیو أمِس کٕم صفات چھِ۔ یہِ تُہۍ کران چھِو، تِم چھِنہٕ أمِس صفاتٕے محبوٗبس۔ تی چھُ سمجھاونٕچ یہِ کوٗشِش کران میٖر۔ عطا کرم یوت دِلٕچ صفٲیی، پتہ چھِ میٖرس سۄ چھم جفٲیی، وتھا چھِ سۄے لاجواب ویسوے، سۄے وتھ چھِ لاجواب۔ تتی چھِ تمام دٲدۍ انسانس بلان، تتی چھُ یہِ مُکتی کران حٲصِل ییٚمہِ تاونہٕ منٛز یُس زن یہِ دُنیہُک ییٚتہِ عذابہ چھُ پھٔسِتھ دۄہس لچھِ لٹہِ مران۔ ہۄتھ گوٚو کینٛہہ تہٕ موٗد، یَتھ گوٚو کینٛہہ تہٕ موٗد۔ مگر ییٚلہِ یہِ دِلٕچ صفٲیی عطا کرٮ۪س محبوٗب، ییٚلہِ یہِ کرمس پٮ۪ٹھ یِیَس، فضلس پٮ۪ٹھ یِیَس، رحمس پٮ۪ٹھ یِیَس، ییٚلہِ یہِ پنٕنۍ دستگیٖری کرٮ۪س، یہِ چھُ سۄ دِلس کران تِژھ صفٲیی عطا، پتہٕ چھُنہٕ أمِس کیر گژھان کینٛہہ۔ یِہُنٛد عالم چھُ پتہٕ بدل پٲٹھۍ آسان۔ تِکیٛازِ یِم چھِ پتہٕ مقامِ رضاہس پٮ۪ٹھ روزان۔ یِم چھِ پتہٕ اللہ تعالیٰ سٕنٛدِس ہر کُنہِ چیٖزس ایٖمان انان، دپان، یہِ تہِ گژھان چھُ، یہِ چھُ برحق۔ تِکیٛازِ یہِ ہسا چھُ اَہنٛدِ حُکمہٕ سۭتۍ گژھان، یہِ ہسا چھُ اَہنٛدِ حِکمت سۭتۍ گژھان۔ تَوَے موٗجوٗب یِمن چھُنہٕ پتہٕ دُنیا ستاوان کینٛہہ۔ چھُنہٕ سُہ کرٛٮ۪کہٕ ناد تُلان، معموٗلی گٔے کینٛہہ فرق تہٕ جلال الدین روٗمی لیکھان، دَپان، ییٚلہِ بیٚیِس کینٛہہ فرق چھُ گژھان، سُہ چھُ کران ہاے ہاے۔ ییٚلہِ پانَس کینٛہہ چھُ گژھان، پَتہٕ چھُکھ زَنانہِ ہِنٛدۍ پٲٹھۍ کران واے واے۔ یِتھَے کٔنۍ نہ، عاشق چھِنہٕ تِتھ کٲٹھۍ آسان کینٛہہ۔ عاشق چھِ آسان بدل پٲٹھۍ، یِمن چھُ آسان، تٔمۍ ووٚنُن نہ، دوٚپُن، عطا کرٮ۪م ییٚلہِ دِلٕچ صفٲیی، پتہ چھِ میٖرس سۄ چھِ جفٲیی، وتھا چھِ سۄے لاجواب وِسی، سۄے وتھ چھِ لاجواب۔ چلو ناظریٖن، شاد آباد روٗزِو، سدا سلامت روٗزِو۔ کلامِ میٖر اوسُس بہٕ وٕنکٮ۪ن تۄہہِ سۭتۍ یہِ حظ یہِ شِیر کران۔ گرٛزُن مےٚ ہیوٚتنم بمن تہٕ زیٖرن، وزن چھُ لولُک ربابہٕ ویسوے۔ وُزن چھُ أنٛدرَے یہِ سوز ویٖرن، دزن چھُ زُہدٕچ کِتاب ویسوے۔ ویٖرن معنی بہادُر یِم چھِ۔ ییٚتٮ۪تھ چھُنہٕ ہُہ وِرنُک لفظ چھُنہٕ یہِ کٔرِتھ کینٛہہ۔ ویٖر چھُ أمۍ ہِندی لفظ استعمال کوٚرمُت میٖرن، یعنی بہادُرن ہسا چھُ یہِ سوز وزن۔ وزن چھُ أنٛدرَے یہِ سوز ویٖرن، دزن چھُ زُہدٕچ کِتاب۔ یُس ییٚتہِ نیٚبرٕ، یہِ تہِ چھُ یہِ ملکوٗتُک کار، اَتھ چھُ نارا لگان، یہِ چھُنہٕ کُنی روزان، نہ جِنیات کُنہِ تہٕ نہ ملک تہِ کُنہِ۔ تَتھ کٔر مےٚ وضاحت۔ چلو، شاد آباد روٗزِو۔ اَسہِ تہِ ٲسۍزیو اللہ تعالیٰ سٕنٛدِ بارگاہ منٛز رٕتۍ دُعا کران، تُہنٛدِ خٲطرٕ رُت دُعا کہِ کایناتُک رۄب رٔنٛگِنو پننِس رنٛگس اندر، یتھ دُنیاہس اندر تہِ تھٲینو مےٚ سان باعزت تہٕ بابرو، تہٕ سون آخرت تہِ ٲسِن سُرخ روٗیی سان۔ آمین ثم آمین یا رب العالمین۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ فی امان اللہ۔